ہاے میانہِ پروردگارا، پرپوزس 399 کٔرۍ مےٚ تٔمِس، زَنٕے چھُس بہٕ جِیو فون۔ آز چھُ لاسٹ، پگہٕے پٮ۪ٹھ مۄکلہِ سکیٖمٕے۔ آز کرہوس ژوٗرِم ۂتِم۔ میانہِ خۄدایا، کاہ رۄپیہِ تھاوے مسجد، وۄنۍ گٔژھٕے مانٕنۍ۔ مگر بیٛاکھ کتھ چھِ، مےٚ چھُ باسان سۄ مانہِ نہٕ کینٛہہ۔ وۄنۍ گوٚو تو پتہٕ تہِ۔ مےٚ زانہِ نہٕ سۄ کینٛہہ، بہٕ گوس گُلہٕ گولڈن۔ یہِ چھُ ووٚنمُت پرٛانیو، سیٚزِ أنٛگجہِ چھُنہٕ وُنِس تام زیادٕ درٛامُت گٮ۪و۔ کٲشِرۍ تہِ گٔے کلے، أسۍ کرو ٹیٚکری ژوٚک تہٕ وۄنۍ گوٚو گٮ۪و کڑہوس، بہٕ نیرے۔ میانہِ خۄدایا، آز گٔژھٕے مانٕنۍ آیہِ۔ السلام علیکم۔ وعلیکم السلام۔ انجُمن، ژےٚ ووٚنُے مےٚ اوترٕ تہِ، ژےٚ ووٚنُے مےٚ وُنِس تام 399 تہِ لٹہِ۔ وۄنۍ کیٛاہ چھکھ ژٕ ونان؟ آز چھُ لاسٹ موقعہٕ۔ مان، وٕچھ، مےٚ ہیوٗ لڑکہٕ بنی نہٕ کُنہِ۔ تہٕ ژےٚ چھُے مےٚ بوے ووٚنمُت، مےٚ چھُکھ ژٕ بوے، بوٗزتھا؟ ہتے۔ وٕچھ، بہٕ کیٛاہ اوسَتھ ژٕ سمجھان تہٕ ژٕ کیٛاہ درٛاوُکھ؟ مےٚ چھُکھ بوے، بوٗزتھا؟ مےٚ کِژھٕے بیٚنہِ چھکھ، بیٚنہِ گٔے سۄ یۄس چیٚنہِ کھسہِ۔ مےٚ کیٛاہ، چٲنۍ توٚملس پانٛژھ ترٛکھ چھکھ تران ہوٚتہِ گرِ تہٕ ژٕ گٔیکھ مےٚ بیٚنہِ؟ آ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ مٲلِس ؤنۍ زِ ہا میون ناو تہِ کرُن درٕج، بوٗزتھا؟ نیر، یہِ تھٲیزِ میٲنۍ کتھ یاد، بوٗزتھا؟ یہِ تھٲیزِ میٲنۍ کتھ یاد۔ نیر، ژٕ ما مونُکھ میٲنۍ؟ ما مونُکھ؟ وۄنۍ کیٛاہ کرکھ ژٕ؟ نیرِ، نیرِ ییٚتٮ۪ن، نیرِ۔ بہٕ اوسے ونان ژےٚ بوے، بوٗز۔ نیرِ، بوے۔ ہے میانہِ خۄدایا۔ ہتے، ژٕ ٲسکھا مے ونان بہٕ چھَس ہُہ تہٕ بہٕ چھَس یہِ؟ بہٕ ہاوے ژےٚ وایرل کرٕنۍ، کتھ چھِ ونان۔ مےٚ لگن چٲنۍ یِم فوٹو بکار۔ یہِ چھِ سا چِٹھِ دِوان۔ بس، مےٚ لگن چٲنۍ یِتی زِ بہٕ ہاوے وۄنۍ مٲلِس ہاوے۔ پریشان کٔرٕس بہٕ أمۍ گُلہٕ گولڈنن۔ آہ، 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 پکان کیٛاہ چھکھ، زن زانکھ نہٕ کِہیٖنۍ۔ یِمے زانن، یِمے زانن۔ بے شرم لڑکی، یہِ کُن وٕچھ تہٕ، یہِ کُس اوسُے، بوٗزتھا؟ یہِ چھُکھا، أمِس کیٛاہ منٛز کیٛاہ اوس؟ مےٚ منٛز آوُے نہٕ تہِ ژےٚ اَتھِ۔ أمِس آے اکھ کِڈنی فیل چھِ۔ مےٚ دۄشوے وارٕ تہٕ کر ٹھیٖک۔ تہٕ مےٚ حظ چھُ یہِ تہِ بوے، ژٕ تہِ چھَم بوے، اَتھ چھُے دِلس ژےٚ غلط ہو چھُکھ سونٛچان، کھۄٹھ نیت ہو چھے۔ اے، یہِ حظ چھُ مےٚ بوے، ژٕ تہِ چھَم بویی۔ یہِ چھُکھے مےٚ وَنان ژٕ اَپُز تہٕ بہٕ مانَے نہٕ ہُہ یہِ، شامَن آسن چٲنۍ فوٹو سوشل میٖڈیاہَس، ییٚتہِ کُن کینٛہہ چھُنا، مےٚ چھِ 14 اکاؤنٹ، 14 اکاؤنٹو پٮ۪ٹھ کھالہٕ چون فوٹو، بوٗزتھا؟ مٲلِس یِمَے شامَن ہٮ۪تھ، شامَن تھاوو پوسٹر مٔرِتھ گرِ، نیر نٮ۪بر، نیر گژھ۔ السلام علیکم۔ وعلیکم السلام۔ بھیا، ٹھیٖک چھِوا؟ آ، اَصٕل پٲٹھۍ۔ تُہۍ کیٛازِ گوٚوُ ژیر؟ تُہۍ کیٛازِ آیوٕ نہٕ بیٚیہِ راتھ ٹیوٗشن؟ نہ حظ، کیٛاہ وَنہو تۄہہِ بہٕ، یُس سُہ گُلہٕ گولڈن چھُنا، آ۔ تٔمۍ حظ چھِ اَسہِ کیٛاہ تام فوٹو تُلمٕتۍ، دوٚپُن، بہٕ ہاوَے ژےٚ یِم گَرِکٮ۪ن، بہٕ کَڑَتھ بدنام، کَرَتھ ژٕ بہٕ۔ کینٛہہ چھُنہٕ پَرواے، ؤلِو بہٕ گژھٕ تٔمِس پانَے سَمکھٕنۍ، بہٕ سَمجھاوَن سُہ پانَے۔ بہٕ آیَس نہٕ اَوَے پَتہٕ راتھ ٹیوٗشن۔ چلو کینٛہہ چھُنہٕ پَرواے، بہٕ گژھٕ تٔمِس نِش پانَے، بہٕ سَمجھاوَن سُہ پانَے۔ اَدٕ کینٛہہ حظ بھیا، ٹھیٖک چھُ۔ چلو بِہِو تُہۍ، ہاں۔ ژٕ گوٚکھا گولڈن؟ نیوٗلا، کیٛازِ؟ دَگ کَتھ پٮ۪ٹھ دِتُتھ؟ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھَکھ میٛٲنۍ بیٚنہِ چندرمُکھی تنگ کران؟ چندرمُکھی گٔیہ ژےٚ بیٚنہِ؟ آ۔ دودھ مانگو تو کھیر دیں گے۔ دودھ پھٹ گیا تو پنیر دیں گے۔ ارشاد، ارشاد، ژےٚ اوسُے شٲعری کرنہِ گژھُن۔ وۄنۍ کر مہربٲنی، وۄنۍ مہٕ کرن سۄ تنگ۔ وٕچھ، ژےٚ ما چھے پتہ، ییٚلہِ بہٕ معٲفی چھُس ہٮ۪وان، وۄنۍ گٔے مٲلۍ سٕنٛز، وۄنۍ کر مہربٲنی۔ اوٚتام ما بخشہے، عزتس کرٮ۪تھ تٕرٕ، بوٗزتھا؟ مےٚ چھُنہٕ یہِ ڈوٗرۍ ووٗرۍ کینٛہہ، پینٹسٕے لگاوُن گنٛڈ۔ ژےٚ کتھ پٮ۪ٹھ وولُتھ پینٹ میون بۄن؟ ژےٚ کتھ پٮ۪ٹھ وولُتھ بۄن؟ وۄتھ تھوٚد۔ مےٚ گوٚو ییٚمہِ سایڈٕ پلستر۔ گژھی نا۔ ژٕ وَن تہٕ مےٚ اکھ کتھ، ژےٚ کیٛاہ کِتابہِ سۭتۍ؟ یہِ حظ چھُ پٮ۪وان تٔمِس چندرمُکھی پرٛارُن ٹیوٗشن سینٹرس نٮ۪برٕ کَنہِ، نتہٕ تَتہِ ژھٕنن کٔڑِتھ۔ بہٕ چھُسکھ وَنان بہٕ چھُس پران۔ وۄنۍ کر ژٕ مہربٲنی، ژٕ کیٛازِ چھُکھ سۄ تنگ کران؟ ہے، بہٕ کھالے کینٛہہ تام فیس بُکس فوٹو۔ ہتو، بہٕ کرن سۄ میل، تہٕ ژےٚ کیٛاہ؟ میل نہٕ کینٛہہ، بلیک میل۔ ہتو، وۄنۍ ترٛاوتس بہٕ تہِ بلیک یا وایٹ ترٛاوتس، بہٕ کرن سۄ وایٹ میل، ژےٚ کیٛاہ؟ وۄنۍ کر مہربٲنی، وۄنۍ دِ معٲفی۔ معٲفی وٲفی چھُس نہٕ بہٕ دِوان، ژےٚ چھیا پتہ مےٚ کیٛاہ چھُ ونان؟ گولڈن۔ گُلہٕ گولڈن، گُلہٕ گولڈن، بہٕ مَرٕ، بوٗزتھا؟ فنائی سکھر گژھِ ییٚتٮ۪ن۔ نیرو وۄنۍ۔ ہے میانہِ خۄدایا، کباب گٔے آز دۄہس، کباب کٔرِن أمِس۔ نہ لو زن کوٚر مے ہوت آل انڈیا منٛز لو۔ نہ سلا، بہٕ ترٛاوے نیٚنٛدٕر وۄنۍ 5-10 مِنٹن۔ اے خۄدایا، رحم کر۔ تہٕ میانہِ بایہِ، مےٚ ہا بوٗز ژٕ چھَن سۄ چندرمُکھی سٮ۪ٹھاہ کیٛاہ تنگ کران، یہِ حظ چھُ یہِ واریاہ گۄناہ، بوٗزتھا؟ اہن، یہِ پوٚزے چھُ۔ اگر مےٚ بیٚنہِ ہُنٛد مانکھ نا، سُدرٕ، یہِ حظ چھُ یہِ گۄناہ۔ وٕچھ، بہٕ تہِ چھُس کوٗر، مےٚ زن وۄنۍ ہوٚتٮ۪ن کانٛہہ لٔڑکہٕ، ژےٚ گژھِ ہا برداش؟ نہ، مےٚ کیٛازِ گژھِ برداش؟ تِتھَے پٲٹھۍ تٔمِس چھُنہٕ بویی بِچارِ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ یہِ حظ چھُ یہِ گۄناہ کٲنٛسہِ ہٕنٛز کوٗر تنگ کرٕنۍ۔ یُس کٲنٛسہِ ہٕنٛزِ دۄچھِ تُلہِ نا میٚژِ پھوٚل، تِہِنٛزِ ہا چھُکھ آسان تُلمُت، یہِ حظ چھُے گۄناہ لَگیو، سُدرٕ، بوٗزتھا؟ اہے بہٕ ہاے سُدرٕ، بہٕ ہاے منٛگہٕ تٔمِس معٲفی، مےٚ ہاے گوٚو پانَس آز احساس۔ یہِ حظ چھُے گۄناہ، وٕچھ اگر مےٚ کانٛہہ لٔڑکہٕ وَنہِ کینٛہہ، پَتہٕ ہٮ۪مہٕ بہٕ وَدُن، ژےٚ گژھیو برداش؟ نہ، مےٚ نَے گژھِ نہٕ۔ تِتھَے پٲٹھۍ تٔمۍ بِچارِ تہِ ہاے سٮ۪ٹھاہ ووٚدمُت، یہِ حظ چھُے گۄناہ تنٛگ کَرُن کٲنٛسہِ ہٕنٛز بیٚنہِ یا کٲنٛسہِ ہٕنٛز کوٗر۔ بوٗزتھا لَگیا؟ صحیح، صحیح، بہٕ ہاے گژھٕ تٔمِس، بہٕ ہاے منٛگہٕ تٔمِس معٲفی۔ تُلہٕ اَدٕ کیٛاہ لَگیو۔ میانہِ خۄدایا، یہِ کیٛاہ اوسُس بہٕ کران؟ بہٕ گژھٕ أمِس چندر مُکھی، بہٕ منٛگے تٔمِس معٲفی۔ تُہۍ ما وٕچھوٕ پَتہٕ سُہ گُل گولڈن؟ نہ حظ نہ، تٔمۍ کٔرٕس بہٕ سٮ۪ٹھاہ تنٛگ، مےٚ چھُنہٕ یِوان سمجھٕے، خۄدا چھُنہٕ کانٛہہ چارَے کران۔ تٔمۍ لوے مےٚ اوترٕ، مےٚ کھٲلۍ تٔمۍ پھُپھل چوبو سۭتۍ۔ وَلہٕ وۄنۍ سُدرِ سُہ تہِ، اَکہِ نَتہٕ اَکہِ دۄہ واتٮ۪س وقت، پیٚیہِ پایَس۔ بِلکُل، بِلکُل۔ السلام علیکم۔ وعلیکم السلام۔ بھائی، ٹھیٖک چھِو حظ؟ آ، اَصٕل پٲٹھۍ۔ دیدی، مےٚ دِژ لگیا معٲفی، بھائی، تُہۍ تہِ دیٖزیو معٲفی۔ مےٚ گٔے غلطی نا۔ مےٚ چھُ پانَس تہِ بیٚنہِ، مےٚ توٚر وۄنۍ فِکرِ یہِ کیٛاہ چھُ آسان۔ یُتھ مےٚ یہِ چھُ بوے، تیُتھ چھُ ہم ژٕ تہِ، کینٛہہ چھُنہٕ پَرواے۔ بھائی، مےٚ دِژ معٲفی، ژےٚ لویی مےٚ اوترٕ۔ پَرواے چھُنہٕ کینٛہہ، پَرواے چھُنہٕ کینٛہہ، ژٕ مہ ہےٚ معٲفی۔ اِنسان گوٚو سُے، اگر غلطی گژھِ تہِ پَتہٕ ہیٚیہِ سُہ معٲفی، سُے چھُ آسان اِنسان۔ چلو، ژےٚ گوٚوُے پننہِ غلطی ہُنٛد احساس، یہِ چھُ واریاہ کینٛہہ۔ پَر شُکُر رۄبَس کُن، وۄتھ نیرو۔ مےٚ چھُکھ ژٕ تہِ بویی، بوٗزتھا، اَتھ منٛز چھُنہٕ کینٛہہ، یہِ چھِ غلطی چھِ گژھنٕے اِنسان سۭتۍ۔ وۄنۍ دیٖزیو معٲفی۔ چلو، کینٛہہ چھُنہٕ پَرواے، وۄنۍ ہیٚزِ نہٕ ژٕ ٹٮ۪نشَن کینٛہہ۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ یہِ آسِوٕ تۄہہِ واریاہ پَسنٛد آمُت۔ بیٚیہِ وٕچھِو تُہۍ یہِ ویٖڈیو، اَتھ منٛز چھُنہٕ لٔڑکَس قصوٗر کینٛہہ، اسی لیے کٔرِو کٲم، وٕچھِو أمِس لٔڑکی اوس جیٖنٕز پینٹ لٲگِتھ، ییٚلہِ تُہۍ غورٕ سان یہِ ویٖڈیو وٕچھِو۔ تَوٕ موٗجوٗب کٔرِو تِمَے پَلو استعمال، ییٚمہِ سۭتۍ نہٕ سماجَس منٛز خطرٕ واتہِ کینٛہہ، بد خطرات وۄتھن نہٕ کینٛہہ۔ اَسہِ چھِ یِہوٚے گُزٲرِش تۄہہِ بایَن۔ بیٚیہِ وۄنۍ باقٕے ماہی عامر صٲب۔ بِلکُل، بیٚیہِ اوس اَسہِ چند یوٗٹیوٗبرَن سۭتۍ اَمہِ برونٛٹھ وعدٕ کوٚرمُت کہِ أسۍ کَرہو تُہُنٛد چینل پرٛموٹ۔ اَسہِ گٔے لَچھ سبسکرایبر، تَمہِ خٲطرٕ تہِ شُکریہ۔ تہٕ یِم زَن أسۍ آز پرٛموٹ کَرہوکھ، تِم چھِ زٕ چینلہٕ، اَکھ چھِ کشمیٖری فن کلب، بیٚیہِ چھِ جانو اوبا۔ سٲنۍ گُزٲرِش چھِ یِژٕے، یِم تہِ چھِ اَصٕل ویٖڈیو بَناوان، تہٕ أسۍ چھِ تۄہہِ یِژٕے گُزٲرِش کَران، تُہۍ کٔرِو یِہِنٛدۍ ویٖڈیو اَکہِ لَٹہِ چیک۔ اَکھ چھُ کشمیٖری فن کلب، بیٚیہِ چھُ جانو اوبا۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔